پیٖر چھا أمِس پانہٕ ژھانٛڈُن کِنہٕ پیٖر ژھانٛڈِ أمِس؟ ییٚمِس عشق گژھِ، تٔمِس چھِ پیٖر اورَے۔ ییٚمِس عشق گژھِ، عشقس چھُ یُتھ طاقت، پتہٕ چھِ أمِس آسان أنٛدرٕ یِہوٚے سۄسراے، یہِ چھُ دَپان، ہے، مےٚ گوٚژھ اِنسان۔ یِتھَے کٔنۍ چھُ ییٚمہِ ساتہٕ یہِ خۄداوند کریٖمَس کُن گژھِ، سُہ کوٗتاہ خۄش گژھِ۔ یہِ اورَے وَنان چھُ، دَپان چھُ، ہے، تُہۍ کٔڑِو اَکھ قدم، بہٕ چھُس 10 قدم کَڑان۔ مگر یہِ گژھِ أمِس پرٛوٗف تہِ گژھُن، یہِ گژھِ نا کَرُن تہِ پانہٕ یہِ۔ ہے، یِتھ کٔنۍ وَنو، أسۍ بوزِ کَتھٕ ژور ییٚتٮ۪ن، بوزِ بیٚیِس جایہِ بوز کَتھٕ 10، پَتہٕ تھایہِ یِمَے یاد، پَتہٕ لاگو یِمَے وَننہِ۔ یہِ چھُنہ سیوٚدُے اَپُز وَنان أسۍ۔ ژوٗر یَتھ منٛز سیٚدیمٕتۍ چھِ، تہٕ أمِس یہِ کِتھ کٔنۍ ژھانٛڈِ کہِ وۄنۍ چھُ کانٛہہ عام اِنسان، مےٚ ہیوٗ چھُ کانٛہہ، سُہ ژھانٛڈِ کُنہِ جایہِ پیٖر، تٔمِس منٛز کٕم احکامات گژھن آسٕنۍ کہِ یہِ دَپہِ، نہ، بہٕ کَرَن یہِ پَنُن پیٖر تسلیم؟ دوٚپُن، عشق رہبر۔ گۄڈٕنیُک چھُ عشقٕے، اَمہِ پَتہٕ چھُ أمِس رہبر ژھانٛڈُن۔ مگر عشقہٕ سۭتی چھُنہ گژھان رہبر ژھانٛڈنہِ تہِ۔ تیٚلی نیرِ یہِ، نتہٕ نیرِ نہٕ یہِ۔ ووٚن گِلگار صٲبن تہِ، دوٚپُن، گارِ یَس دربار تورے لارِ سُے۔ مگر کھارِ دارس پان تہٕ سپدِ سۄے کلُن۔ دم غنیمت زان نادان غٲفلو، چھُے کُنی کتھ پیٖر باوان کٲملو۔ اگر یہِ اتٮ۪ن چھُ ونان، أمۍ سٕنٛزِ کتھِ چھِنہٕ اَسہِ سام ہیٚنۍ۔ گارِ یَس دربار تورے تہٕ لارِ سُے۔ ییٚمِس اورے دربار گارِ۔ یہِ سِر بَنُن گژھِ نہٕ ہرگِز غٲرَس وَنُن، یا گوٚژھ تَتھ کانٛہہ چارٕ بَنُن، نَتہٕ دردٕچ رفاقتا۔ بٲلۍ وَنتَے مارٕ مٔتِس، کَرتہٕ مےٚ سۭتۍ اصالتھا۔ کَتھوٗ چھُکھ دَپان میونُے میونُے، کَتھوٗ چھُکھ دَپان میونُے میونُے، ژٕ نہ کٲنٛسہِ ہُنٛد تہٕ کانٛہہ نا چونُے، ٹاٹھہِ زُوو پایَس پیٚدو۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وایس آف صوفیزم تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ ناظرین محترم، أسۍ چھِ وقتاً فوقتاً تۄہہِ مُختٔلِف پروگرام، مُختٔلِف یِم زَن اَسہِ پروگرام چھِ، بزمِ تواریٖخ چھُ، یعنی بزمِ مُلاقات چھُ، تۄہہِ وقتاً فوقتاً یِم پروگرام مُمکِن واتناونٕچ کوٗشِش کران۔ تہٕ یِہُنٛد خاص طور پر مُدا مقصد چھُ یہِ آسان کہِ أکِس عام نوجوانَس تام گٔژھ یہِ اِنفارمیشَن واتٕنۍ، یہِ کَتھ واتٕنۍ زِ تٔمۍ سُنٛد طور طریٖقہٕ کیٛاہ گژھِ آسُن، یُس زَن أسۍ وٕچھان چھِ، اطوار، أمۍ سٕنٛدۍ آداب کِتھۍ گژھن آسٕنۍ۔ تہٕ ناظرین محترم، آز چھِنہٕ أسۍ کٲنٛسہِ پیٖر صٲبَس لَرِ بِہِتھ کینٛہہ، آز چھُ اَسہِ سۭتۍ اَکھ عام شخص بِہِتھ، یِمو زَن یہِ اطلاع دیُت زِ أسۍ یَژھو کینٛہہ کَتھ باوٕنۍ پنٛنٮ۪ن دوستَن خٲطرٕ۔ تہٕ ناظرین محترم، أسۍ کَرو یِمنٕے سۭتۍ کَتھ، یِمَن زَن ناو چھُ غلام محمد کُمار صٲب، تہٕ یِم چھِ ضلعہٕ کۄلگٲمکی روزَن وٲلۍ، تہٕ یِمَن نِش یَژھو تھوڑا زانُن کینٛہہ یِہٕنٛز حالاتِ زِندگی، تہٕ اَمہِ پَتہٕ وَنَن یِم کینٛہہ نصیحت پنٛنٮ۪ن دوستَن ہٕنٛدِ خٲطرٕ۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ میون اسمِ شریف چھُ غلام محمد کُمار۔ بِلکُل۔ روزان چھُس بہٕ شِکَنپورِ۔ وٕنکیٚس چھِ أسۍ بسان سنگس۔ بِلکُل۔ کۄلگومِس نزدیٖک۔ بِلکُل حظ۔ تہٕ یِتھ کٔنۍ تۄہہِ یہِ اطلاع دیُت زِ کہِ أسۍ واتو پنٛنٮ۪ن یارَن دوستَن تام واتناوو کینٛہہ کَتھ باتھٕے۔ تہٕ اَتھ مُتعلِق ؤنۍتو تُہۍ کیٛاہ مُطالعہ روزِ تُہُنٛد تہٕ کیٛاہ کَتھ باتھ واتنٲیِو تُہۍ لُکَن تام؟ أسۍ کیٛاہ کَتھ واتناوو لُکَن تام؟ مثلاً لُکھ چھِ پانہٕ سمجھدار۔ بِلکُل۔ وٕنکیٚنَس چھُنہٕ کٲنٛسہِ سمجھنُک ضروٗرت زیادٕ کینٛہہ۔ وۄنۍ گوٚو، یوٚتَتھ تام سون تہِ یَتھ منٛز واتنیار چھُ، مطلب، أسۍ تہِ پٔکۍ یِمَن محفلَن منٛز ؤتھۍ بیٖٹھۍ، اَسہِ تہِ ہیوٚچھ اَتہِ کینٛہہ، یِمَن جایَن چھِ اِنسان ہیٚچھان۔ بِلکُل۔ ییٚمہِ ساتہٕ زَن أسۍ وۄنۍ کَتھ کَرو، اَتھ چھِ أسۍ وَنان محفلِ سماع۔ بِلکُل۔ مگر وۄنۍ وٕچھو أسۍ یہِ محفلِ سماع، یہِ کیٛاہ گوٚو؟ أسۍ کَرو تھوڑا أتھۍ پٮ۪ٹھ، مطلب، اَتھ پٮ۪ٹھ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ، تہٕ مگر وۄنۍ یہِ تھوڑا اَسہِ تہِ چھُ کَم زیادٕ اَتھ منٛز، مطلب، ہیوٚچھمُت، سوٗنٛچمُت، بوٗزمُت، پرٛٮ۪کٹِکَل گوٚمُت، تہٕ یہِ محفلِ سماع گوٚو کیٛاہ؟ محفلِ سماع چھِ وَنان اَتھ چیٖزَس اِنسان، ییٚمہِ ساتہٕ أسۍ کُنہِ تہِ جایہِ محفِل چھِ گژھان۔ بِلکُل۔ محفلہِ منٛز بیٖٹھۍ أسۍ، گژھان چھِ أسۍ اَمہِ غرضہٕ، أسۍ ہسا وٕچھو اَتہِ کینٛہہ یا بوزو کینٛہہ۔ یَتھ زَن یَپٲرۍ قرآن تہِ چھُ گواہ، سمیع البصیر۔ خۄداوند کریٖم چھُ پانہٕ وٕچھان تہٕ بوزان۔ وۄنۍ چھِ سٲنۍ تہِ یہِ اَکھ خۄش قسمتی کہِ اگر أسۍ یِمَن دربارَن کُن لَگو، یِمَن دربارَن منٛز گژھو، یِمَن دربارَن منٛز بیٚہمو، پَتہٕ کَرو خاموش اَتٮ۪تھ، مطلب، یوٚتَتھ تام اَسہِ تہِ تھوڑا بہت اَمیُک فہم یی، أسۍ تہِ کینٛہہ اَمہِ منٛز سَمجھو، مطلب، یہِ کیٛاہ گوٚو۔ اگر خۄداے چھُ پانہٕ وٕچھان تہٕ بوزان۔ وۄنۍ چھِ أسۍ تہِ گژھان اَتھ منٛز، مطلب، یہِ کِتھ کٔنۍ یی اَسہِ وۄنۍ سمجھ؟ یہِ کِتھ پٲٹھۍ یی اَسہِ سمجھ؟ یہِ چھُ اَسہِ، تیٚلہِ گژھو أسۍ تہِ کینٛہہ وٕچھِنۍ تہٕ بوزٕنۍ۔ بِلکُل۔ ییٚلہِ أسۍ وۄنۍ تہِ ہٮ۪کو یہِ وٕچھِتھ کینٛہہ یا بوٗزِتھ کینٛہہ، گوٚو یہِ قرآنَس منٛز یُس لیٖکھِتھ چھُ، مطلب، یہِ آیہِ کریٖم، تیٚلہِ ہیوٚک اَسہِ یہِ زٲنِتھ، تیٚلہِ کوٚر اَسہِ اَمیُک، مطلب، مُطالعہ ہیوٚک اَسہِ کٔرِتھ، مطلب، خۄداے کیٛاہ چھُ، کِتھ پٲٹھۍ چھُ وٕچھان تہٕ بوزان۔ وۄنۍ ییٚلہِ یہِ بنٛدَس منٛز گژھِ، پانَس منٛز أمِس فِکرِ تَرِ، وٕچھُن تہٕ بوزُن کیٛاہ گوٚو؟ گوٚو، تیٚلہِ چھُ خۄداوند کریٖم دَپان، یِتھ کٔنۍ ہسا اکھ اِنسان چھُ، أمِس چھُ، مطلب، موج نِمون أسۍ۔ یہِ موج کِتھ کٔنۍ چھِ أکِس بَچَس لَلناوان، یہِ کِتھ کٔنۍ چھِ أمِس پَکناوان، یہِ کِتھ کٔنۍ چھِ أمِس تُلان، یہِ کِتھ کٔنۍ چھِ أمِس ترٛاوان۔ مطلب، یِتھَے کٔنۍ چھُ دَپان، 70 ماجَن ہُنٛد درجہٕ چھُ۔ بے شک۔ خۄداوند کریٖمَس کہِ أمِس چھِ، أمِس نظر أمِس بنٛدَس پٮ۪ٹھ، یہِ چھُ أمِس خیال تھٲیِتھ، یہِ گوٚژھ نہٕ غلط وَتہِ گژھُن۔ یِتھ کٔنۍ أکِس ماجہِ چھُنہٕ زٕرناونہٕ یِوان، کانٛہہ بَچہٕ چھُ تٔمِس، یا کانٛہہ بَچہٕ، سٲری بَچہٕ چھِ تٔمِس ٹٲٹھی آسان، مگر یِتھ کٔنۍ چھِ أمِس بَچَس لَلناوان، یِتھ کٔنۍ چھِ أمِس دۄد دِوان، یِتھ کٔنۍ چھِ أمِس پَکناوان، یِتھ کٔنۍ چھِ أمِس دَب گوٚژھ نہٕ أمِس لَگُن، کانٛہہ چیٖز گوٚژھ نہٕ أمِس لَگُن۔ یہِ چھُ خیال تھٲیِتھ۔ خۄداوند کریٖم کوٗتاہ گوٚژھ تیٚلہِ آسُن؟ بے شک۔ اَتھ چھا شک کانٛہہ؟ بے شک۔ گوٚو، سُہ چھُ اَسہِ وٕچھان سانٮ۪ن اَصلی نۄمَن، یَتھ سانٮ۪ن نۄمَن کَتھَن چھُنہٕ سُہ وٕچھان، سُہ چھُ سٲنِس یَتھ دِل کِس حالَس کُن وٕچھان۔ یَتھ تۄہہِ ووٚنوٕ، سُہ چھُنہٕ وٕچھان قیٖلَس تہٕ قالَس، سُہ چھُ وٕچھان دِل کِس حالَس کُن۔ ذِکرِ حق پَتو زٮ۪و دِتھ تالَس، دٮ۪و رازٕ ہٕنٛز یی زالَس کُن۔ مطلب، یہِ چھُ وۄنۍ سَمجھُن اِنسانَس، یہِ وٕچھُن تہٕ بوزُن کیٛاہ گوٚو، محفلِ سماع گوٚو کیٛاہ۔ مثلاً، یَتھ منٛز کیٛاہ وَنو أسۍ عام لُکَن، کیٛازِ وٕنکیٚنَس چھُ دۄہ کھۄتہٕ دۄہ چھُ یَتھ یِوان تعلیٖم، علمی، باقٕے چیٖز، یا مثلاً یِہوٚے موبایل گوٚو، اَتھ منٛز چھِ صوٗفی بُزرگ یِوان، اَتھ منٛز چھِ کینٛہہ یِوان، یِم زَن نصیحت چھِ کَران، یِم زَن اَمچہِ کینٛہہ کَتھٕ چھِ اَسہِ وَنان۔ تِم چھِ اَسہِ نِش واتان۔ وٕنکیٚنَس چھِ لُکھ بوزان تہِ اَمیُک، یِمَن چھُنہٕ، مطلب، فہم تہِ چھُ خۄدایَن دیُتمُت ہر أکِس سَمجھنُک۔ بِلکُل۔ بیٚیہِ چھُ کُلَس پٮ۪ٹھ ساروی کھۄتہٕ ییٚلہِ أسۍ نظر دِمو، یہِ قرآن یُس چھُ، یہِ چھُ سَمجھُن۔ اگر یہِ سٲنۍ بَچہٕ چھِ أسۍ ترٛاوان یِمَن درسگاہَن منٛز یا کُنہِ جایہِ، یِم چھِ پَران اَتہِ۔ پَرُن کوٚر یِمو ٹھیٖک، آو یِم پَرنَس منٛز تہٕ گوٚو۔ مگر وۄنۍ چھُ اَمہِ پَتہٕ یہِ تحقیٖق، اَمہِ پَتہٕ چھُ یہِ سَرُن۔ اَمہِ پَتہٕ گژھِ اَسہِ یُن یہِ سَمٕجھ۔ ییٚلہِ اَسہِ یہِ سَمٕجھ یی، تیٚلہِ تَرِ اَسہِ فِکرِ یہِ محفلِ سماع کیٛاہ گوٚو۔ بِلکُل۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ، ہے، مطلب، وٕچھُن تہٕ بوزُن ہسا چھِ، أسۍ ہسا چھِ صحیح کَتھ وَنان۔ یُس تۄہہِ کَتھ ؤنوٕ سمیع البصیٖرٕے، یعنی خۄداے چھُ ہر جایہِ وٕچھان تہِ تہٕ بوزان تہِ۔ یعنی أسۍ چھِ وَنان کہِ محفلِ سماعس منٛز ہسا چھِ تِم اطوار اَسہِ تھاوٕنۍ کہِ خۄداے چھُ وٕچھان تہٕ بوزان۔ کیٛاہ یہِ چھُ محفلِ سماعس منٛزٕے منٛز ہوت تہِ، یہِ چھُ پوٗرٕ، اگر أسۍ کَتھ کَرو، پوٗرٕ دُنیہٕچ، پوٗرٕ ہر جایہِ، یعنی کہِ اللہ تعالیٰ وٕچھان تہِ بوزان تہِ۔ پوٗرٕ ہر جایہِ، اَدٕ کَتہِ چھِ یہِ کَتھ محفل سماعس منٛزٕے یوت؟ وۄنۍ چھُس دَپان بہٕ، اَمہِ ساتہٕ چھُ، مطلب، ییٚمہِ ساتہٕ محفل سماع آسہِ، اَتٮ۪تھ چھُ یہِ تھاوُن خیال کہِ خۄداے ہسا چھُ وٕچھان تہٕ بوزان۔ تیٚلہِ گژھِ نا بنٛدٕ، اگر چھُ، مےٚ ووٚن 70 ماجن ہُنٛد ہسا چھُ درجہٕ بنان أمِس۔ ییٚمہِ ساتہٕ یہِ سمجھِ یہِ، مطلب، ہے، یہِ موج کوتاہ چھِ مےٚ للناوان، یہِ ووٚن مےٚ گۄڈٕ تہِ، یہِ ووٚن مےٚ بیٚیہِ تہِ تۄہہِ۔ یہِ کوتاہ چھُ أمِس للناوان، تُلان تہٕ ترٛاوان أمۍ سٕنٛدِس، مان ژٕ، أمِس گوٚژھ نہٕ کُنہِ جایہِ دَب لَگُن، یہِ گوٚژھ میون بَچہٕ جان بَنُن، یہِ گوٚژھ ہُہ بَنُن۔ یِتھَے کٔنۍ چھُ خۄداوند کریٖم تہِ اَسہِ، مان، خیال تھٲیِتھ۔ وۄنۍ چھُ، یُس أسۍ محفلِ سماع چھِ وَنان، اَتٮ۪تھ کِتھ کٔنۍ چھِ أسۍ وَنان، ہے، یہِ ہسا چھُ وٕچھان تہٕ بوزان، یہِ چھِ أسۍ تیٚلہِ وَنان، ییٚلہِ اَسہِ تہِ اَمہِ منٛز کینٛہہ آثار گژھن نٔنۍ، أسۍ تہِ گژھو تیٚلہِ وٕچھِنۍ تہٕ بوزٕنۍ۔ صحیح چھا کَتھ؟ بِلکُل۔ ییٚلہِ أسۍ تہِ وٕچھو تہٕ بوزو، تیٚلہِ توٚر اَسہِ فِکرِ سٲنۍ موج کیٛاہ چھِ۔ تیٚلہِ توٚر اَسہِ فِکرِ سون مول کیٛاہ چھُ، تیٚلہِ توٚر اَسہِ فِکرِ خۄداوند کریٖم کیٛاہ چھُ۔ پَتہٕ وٕچھ اَسہِ تیٚلہِ، ییٚلہِ أسۍ تہِ ہٮ۪کو وٕچھِتھ تہٕ بوٗزِتھ، تیٚلہِ چھِ أسۍ خۄداے سٕنٛدۍ بنٛدٕ۔ خۄدا بَنے نہٕ أسۍ، مگر خۄداے سٕنٛدۍ صِفت چھِ تیٚلہِ اَسہِ گژھان حٲصِل۔ مگر ییٚلہِ أسۍ تہِ وٕچھنَس تہٕ بوزنَس منٛز یِمو، خۄداے سُنٛد آسُن چھُ ذرذراتَس منٛز، تَتھ چھُنہٕ ژھٮ۪ن، کُنہِ تہِ جایہِ چھُنہٕ تَتھ ژھٮ۪ن۔ مگر خاص الخاص چھُ منٛز کھسان۔ خۄداے سُنٛد آسُن چھُ ذرذراتس منٛز۔ سُہ چھُنہٕ کانٛہہ جاے ییٚتٮ۪تھ نہٕ خۄداے سُنٛد آسُن چھُ، ییٚتٮ۪تھ نہٕ خۄداے وٕچھان تہٕ بوزان چھُ۔ سۄ چھا کانٛہہ جایا؟ سۄ چھَنہٕ کانٛہہ، أسۍ گژھو کُنہِ جایہِ، دَپو، یہِ گوٚو، وۄنۍ گژھو أسۍ یوٚتَن الگ، أسۍ گژھو ہُتَتھ۔ نہ، یہِ چھُ ہر کُنہِ جایہِ چھُ۔ یہِ چھُنہٕ أکسٕے محفلِ سماہسٕے منٛز یوت چھُنہٕ یہِ کینٛہہ۔ ییٚلہِ تۄہہِ محفلِ سماہٕچ کَتھ کَرو، أتی یوت چھُنہٕ یہِ۔ یہِ چھُ ہر کُنہِ جایہِ۔ مگر وۄنۍ چھُ تیٚلہِ گژھان یہِ پرٛوٗف، ییٚمہِ ساتہٕ ہسا یہِ تہِ گژھِ یُن تیٚلہِ اَتھ منٛز۔ وٕچھنَس تہٕ بوزنَس منٛز گژھِ نا تیٚلہِ یُن، تیٚلہِ گژھِ یہِ تہِ ہٮ۪کُن وٕچھِتھ تہٕ بوٗزِتھ۔ یہِ کَتھ تَرِ وۄنۍ تِمنٕے فِکرِ۔ کٕمَن تَرِ فِکرِ؟ مطلب، یِم اَتھ سۭتۍ زان آسن تھاوان، یِمَن پانہٕ آسہِ سَمٕجھ آمُت وٕچھُن کیٛاہ گوٚو، بوزُن کیٛاہ گوٚو۔ خۄداوند کریٖم کِتھ کٔنۍ چھُ وٕچھان تہٕ بوزان۔ ییٚلہِ أمِس منٛز تہِ، بنٛدَس منٛز تہِ یِم شرف یِن، گوٚو خۄداے سٕنٛدۍ صفت لارِ أمِس۔ خۄداے سٕنٛدۍ صفت یِم چھِ، بِلکُل۔ یِم ہیٚکہِ أمہِ، مان ژٕ، یہِ چھُ ہٮ۪کان یہِ تیٚلہِ بیان کٔرِتھ۔ ییٚلہِ أمِس منٛز یہِ وٕچھُن تہٕ بوزُن یی، اَدٕ تَرِ أمِس فِکرِ، مطلب، قرآن کیٛاہ گوٚو، اَمیُک یہِ آیات کیٛاہ گٔے، یہِ کِتھ کٔنۍ چھُ سَمجھُن، اَتھ کیٛاہ چھُ رُکُن کُنہِ جایہِ۔ چھا؟ یِتھَے کٔنۍ چھُ، مطلب، وۄنۍ چھُ نَتہٕ، مطلب، ییٚمہِ ساتہٕ وۄنۍ أسۍ پیٖر کَرو، پیٖرَس نِش گژھو أسۍ، أسۍ تہِ سونٛچو یہِ، اگر ہسا رہبٔری چھِ ضروٗری، اَمہِ وَرٲے چھُنہٕ چارٕ کانٛہہ، نَتہٕ چھِ اَسہِ، وۄنۍ دَپَکھ ژےٚ، یہِ کیٛازِ ووٚنُتھ ژےٚ، ہے، رہبٔری چھِ ضروٗری؟ اَسہِ چھُ گَرَس منٛز بَچہٕ۔ بِلکُل۔ اَکھ بَچہٕ چھُ اَسہِ ایم اے کٔرِتھ، مِثال، پَتہٕ چھُ وۄنۍ أمِسٕے زانٛہہ بَچہٕ۔ یہِ گوٚو 25 وُہُر، 24 وُہُر، وۄنۍ چھُ یہِ پَرناوُن۔ أمِس ہیٚکہِ نا تیٚلہِ یہِ مول پَرنٲوِتھ؟ بے شک۔ ہیٚکٮ۪س نا؟ کِنہٕ اَتھ رُکہِ؟ بے شک۔ یا أمِس چھُ، فی الحال ہیٚکہِ أمِس تہِ بِلکُل۔ واریاہَس ٹایمَس یہِ پَکنٲیِتھ۔ مگر یہِ کیٛازِ چھُ أمِس ترٛاوُن سکوٗل؟ یہِ چھُ ترٛاوُن أمِس اَمہِ موٗجوٗب سکوٗل کہِ أمِس بَنہِ پَگاہ سرٹِفِکیٹ تَتہِ۔ یہِ لَگہِ کُنہِ جایہِ پَتہٕ، یہِ لَگہِ کُنہِ۔ بے شک۔ یِتھَے کٔنۍ چھُ، نَتہٕ ہیٚکہِ ہا أمِس یہِ گَرَس منٛز تہِ پَرنٲیِتھ۔ عام گَرَن منٛز چھِ تِم پٔرۍمٕتۍ لیکھمٕتۍ تہٕ باقٕے بَچہٕ آیہِ، تھایے یِمنٕے نِش پَرنہِ۔ بِلکُل۔ مگر یہِ چَلہِ نہٕ۔ نہ، نہ، یوٚتام نہٕ یہِ أمِس اُستاد آسہِ، یوٚتام نہٕ یہِ اُستادَس نِش گژھِ، اُستاد سُنٛدُے چھُ أمِس مانُن۔ ییٚمِس اُستادٕے وَنہِ، تی چھُس کَرُن۔ اگر أمۍ اَمہِ بدل کوٚر کینٛہہ، أمِس لارِ نہٕ اَتہِ تہِ تیٚلہِ نہ کِہیٖنۍ۔ وۄنۍ چھِ اَتھ منٛز تِم تہِ کینٛہہ، مطلب، ییٚتہِ چھُ طٲلبَس آسان وَننَے تہٕ ہُہ چھُ دَپان، ہے، وَلہٕ سا، بہٕ وَنَے ژےٚ کَتھ۔ مگر یہِ تہِ چھُنہٕ کَرُن اَصلی۔ نہ، نہ، طٲلب چھُ وٕچھُن گۄڈٕنٮ۪تھ، یہِ چھا اَمہِ خٲطرٕ تیار، أمۍ سُنٛد بانہٕ چھا اَمہِ خٲطرٕ، أمِس وَنوا یہِ، أمِس نہ وَنوا یہِ، یہِ ما چھِ سہل کَتھ؟ مطلب، أسۍ دَپو، ہے، یہِ ہسا چھِ معموٗلی کَتھا، شُرۍ کَتھا کَرو أسۍ تہٕ ییٚمِس تُلو تہٕ ژھٕنو ؤنِتھ کٲنٛسہِ۔ مگر یہِ چھُ أمِس کیٛاہ تام تُلُن بارِ، یہِ چھُنہٕ سہل کَتھ کینٛہہ أمِس۔ أمِس چھُ یہِ کیٛاہ تام زانُن۔ مگر بہٕ چھُس کران اَتٮ۪ن اپیٖل یِمن تہِ رہبرن کہِ یِم کٔرِن یہِ کوٗشِش کہِ یِم وٕچھِن، ونن تٔمِس یہِ، مطلب، ییٚمِس یہِ بانہٕ آسہِ، ییٚمِس صبرُک بانہٕ آسہِ، یُس اَتھ پتہٕ ہیٚکہِ للنٲیِتھ، یُس اَتھ پتہٕ پوٗشِتھ ہیٚکہِ تھٲیِتھ، یُس یہِ پتہٕ راز تھایہِ، راز چہِ جایہِ۔ کِنہٕ نتہٕ یِتھ کٔنۍ نہٕ کینٛہہ، مطلب، تِم تہِ چھِ کُنہِ جایہِ کینٛہہ گٔمٕتۍ واقعہ ییٚتٮ۪ن، مطلب، تُل آو اورٕ نفر تہٕ تُجُکھ تہٕ ژھُنُکھ أمِس اَمی ساتہٕ ؤنِتھ۔ مگر یہِ کیٛاہ قدٕر کَرِ اَتھ؟ یہِ کَرِ قدٕر اَتھ؟ أکِس جایہِ ووٚن احد زرگرن، دوٚپُن، یی پانہٕ ہیوٚتُم جانہٕ مۄلَس، تی کُنُم ارزان۔ بے زان چھِ دَپان، توتہِ لَلَس سُے مےٚ دِلَس کان۔ دوٚپُن، یہِ ہسا مےٚ پنٛنِس یَتھ خوٗنہٕ قطرن ہیوٚت مٔلۍ۔ رات کٮ۪ن رٲژ ہٕنٛدٮ۪ن ژۄن پٔہرن یُس بیدار بیٚہہِ، یہِ زانہِ سُے۔ اَمِچ قدٕر زانہِ یُس شام پٮ۪ٹھَے بیٚہہِ صُبحَس پاسہِ ٲخٕر تام بیدار تہٕ پَتہٕ زانہِ اَمہِ منٛز کینٛہہ، آو أمِس اَمہِ منٛز سَمٕجھ۔ بِلکُل۔ پَتہٕ آوُس یَپٲرۍ نفر، أمِس ژھُنُن یہِ مُفتٕے ؤنِتھ۔ بِلکُل۔ دوٚپُن، بے زان چھُ دَپان توتہِ لَلَس، سُے نہٕ دِلَس کان۔ بِلکُل۔ حالانکہِ ہیوٚر گٔے نہٕ أسۍ کینٛہہ۔ مےٚ ووٚن یہِ، مان ژٕ، تۄہہِ وٕنۍ یہِ بٔنمٕے کَتھ۔ مطلب، یہِ گژھِ آسُن تَمہِ، سُہ وقت گژھِ أمِس آسُن، ییٚمِس زَن یہِ پَتہٕ سَمٕجھ یی، یہِ کَتھ فہم یی، یہِ مطلب اَصلی کیٛاہ دٔلیٖل چھِ، خۄداے کِتھ کٔنۍ چھُ اَسہِ وٕچھان، خۄداے کِتھ کٔنۍ چھُ اَسہِ بوزان، یا مطلب یہِ سون وۄتھُن کیُتھ گژھِ آسُن، سون بِہُن کیُتھ گژھِ آسُن، سون اوٚنٛد پوٚک کیُتھ گژھِ آسُن۔ ییٚلہِ یہِ تہِ کُلَس پٮ۪ٹھ نظر دی، نظر دی سٲرسٕے یہِ پھِرِ، أمِس چھُ پنٛنِس پانَس نظر دِنۍ۔ أمِس چھُ پنٛنِس پانَس وٕچھُن، باقٕے چھُنہٕ أمِس ٹھوٚر، نہ أمِس چھُنہٕ کُنہِ جایہِ ٹھوٚر۔ یوٚتَتھ تانٮ۪تھ نہٕ یہِ پنٛنِس پانَس منٛز وٕچھِ، پنٛنِس پانَس منٛز کیٛاہ دٔلیٖل چھِ مےٚ، یہِ کیٛاہ گٔے بیٚیہِ گٔنٛزراونہِ، مطلب یَتھ منٛز چھُ وٕنکیٚنَس دُنیاہَس منٛز چھِ، اگر أسۍ سَنو، سام ہٮ۪مو، نظر دِمو، بسم اللہ الرحمن الرحیم چھِ أسۍ پَران، یُتھُے أسۍ کلامِ پاک اَتھس منٛز تُلو۔ چھا؟ یہِ بسم اللہ الرحمن الرحیم چھُنہ ہر کانٛہہ اکھ پران۔ کِنہٕ اتھ منٛز چھُ، تتھ چھُ کانٛہہ پھیرٕ انان کُنہِ جایہِ کینٛہہ؟ ہر کانٛہہ اکھ چھُ یِہوے پران، بسم اللہ الرحمن الرحیم۔ ییٚمہِ ساتہٕ یہِ سٲری چھِ اکے پران، پتہٕ چھُنہٕ سمجھ یِوان بٕتھِ کیٛاہ دٔلیٖل چھِ اتھ گژھان، کہِ بٕتھِ کیٛازِ چھُ اکھ ونان اکھ معنی، بیٛاکھ چھُ ونان بیٛاکھ، بیٛاکھ چھُ ونان بیٛاکھ۔ مگر اتھ تہِ چھُنہٕ اَسہِ وۄنۍ سنُن۔ مگر اتھ ووٚن گِلگار صٲبن تہِ، دوٚپُن، گارِ یَس دربار تورے لارِ سُے۔ مگر کھارِ دارس پان تہٕ سپدِ سۄے کلُن۔ دم غنیمت زان نادان غٲفلو، چھُے کُنی کتھ پیٖر باوان کٲملو۔ اگر یہِ اتٮ۪ن چھُ ونان، أمۍ سٕنٛزِ کتھِ چھِنہٕ اَسہِ سام ہیٚنۍ۔ گارِ یَس دربار تورے تہٕ لارِ سُے۔ ییٚمِس اورے دربار گارِ۔ یورٕ کیو زورو اندیو نہٕ کٲنٛسہِ، یہِ چلیو نہٕ کٲنٛسہِ، یورٕکۍ زور لٔگۍ نہٕ، کُنی لٔگۍ نہٕ یِم۔ مگر اگر اورٕ دربار گارِ، گِلگار صٲبُن ووٚن۔ بِلکُل حظ۔ تہٕ کھارِ دارس پان سپدٮ۪س سۄے کلُن۔ دم غنیمت زان نادان غٲفلو۔ یہِ چھُ غٲب، یہِ چھُ غفلتس منٛز چھِ أسۍ۔ أسۍ چھِ غفلتس منٛز آمٕتۍ ہٮ۪نہٕ۔ یہِ غفلت چھَنہٕ اَسہِ دِوان برونٛٹھ پکنہٕ کینٛہہ۔ مگر وۄنۍ کتہِ کڑِ؟ یہِ چھُ ونان ہُمِس، یہِ چھُ ونان بیٚیِس، یہِ چھُ ونان بیٚیِس، یِمو منٛز کیٛاہ نیرِ؟ تہٕ أمِس چھُ ساروی کھۄتہٕ برونٛٹھ بہتر گژھُن پننِس پانس کُن۔ أمِس چھُ پانس منٛز وٕچھُن، یہِ غفلت کیٛازِ چھِ مےٚ؟ مےٚ کیٛازِ چھَنہٕ دِوان یہِ رٕژِ وَتہِ کُن گژھنہٕ؟ ییٚلہِ أمِس پننِس پانس منٛز صفٲیی گژھِ، ییٚلہِ أمِس پنُن پان صاف تہٕ پاک گژھِ، تیٚلہِ ہیٚکہِ یہِ وٕچھِتھ تہِ، تیٚلہِ ہیٚکہِ یہِ بوٗزِتھ تہِ کینٛہہ۔ تیٚلہِ ترِ أمِس گِلکار صٲبُن فِکرِ، یہِ مِثر یہِ کیٛاہ چھُ وَنان۔ بوے ہیٚتو پانس، سُہ ناو اکھ موے تہِ دوٗر۔ اگر أمۍ پانسٕے، مان ژٕ، پانسٕے سام ہیٚژ، پانسٕے نظر دِژ، تیٚلہِ چھُس نہٕ اکھ موے تہِ دوٗر۔ چھُسا؟ نہ، کِہیٖنۍ چھُس نہٕ دوٗر۔ یِتھَے کٔنۍ چھُ، مطلب، اَتھ منٛز کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ أسۍ کیٛاہ ہٮ۪کو لُکَن ؤنِتھ؟ یا، مطلب، فی الحال چھِنہٕ أسۍ پَنُن پانٕے سَمجھان وٕنہِ۔ تہٕ مگر مےٚ ووٚن، یوٚتام تانٮ۪تھ تہِ اَسہِ پَنُن، مطلب، أسۍ تہِ چھِ یِمَن دربارَن منٛز وٲتۍمٕتۍ، رہبرَس سۭتۍ پٔکۍمٕتۍ، بیٖٹھمٕتۍ، وٲتۍمٕتۍ، بیٖٹھمٕتۍ۔ اَتہِ کیٛاہ کَرو أسۍ؟ مگر اللہ تعالیٰ سُنٛد گارُن ییٚلہِ یِوان چھُ، ییٚلہِ سُہ یَژھان چھُ، تیٚلہِ چھُ تٔمِس تیُتھُے عشق گژھان۔ کیٛازِ عشقسٕے یوت چھُ طاقت۔ عشقس چھُ طاقت، عشق چھُ أمِس ہٮ۪کان وَتھ ہٲوِتھ، یہِ چھُ أمِس وَتہٕ ہاوُکھ چھُ أمِس بَنان۔ کیٛازِ أمۍ تہِ ووٚن اَتٮ۪ن، دوٚپُن، عشق رہبر۔ گۄڈٕنیُک چھُ عشقٕے، اَمہِ پَتہٕ چھُ أمِس رہبر ژھانٛڈُن۔ مگر عشقہٕ سۭتی چھُنہ گژھان رہبر ژھانٛڈنہِ تہِ، تیٚلی نیرِ یہِ، نَتہٕ نیرِ نہٕ یہِ، نَتہٕ دِیَس نہٕ۔ کیٛازِ اوٚتام چھُ أمِس نَژان أمِس پانَس منٛزٕے، أمِس چھُ گۄڈٕنیتھٕے اَنان ٹھوٚر عقل۔ یہِ چھُ عقلہِ سۭتۍ کران، أنِس عقلہِ ٹھوٚر۔ دوٚیِم چھُ أمِس غفلت منٛز۔ ژوٗرِم چھُ أمِس حسد چھُس ترٛاوُن، بُغض چھُس ترٛاوُن، شک چھُس ترٛاوُن، شکایت چھِس ترٛاوٕنۍ۔ غفلت کۄس چیٖز چھِ أمِس؟ غفلت چھُنہٕ أمِس یہِ، مطلب، غفلت چھُ أمِس یہِ، ییٚمہِ ساتہٕ نہٕ یہِ اصلس کُن چھُنہٕ ہٮ۪کان گٔژھِتھ یہِ کینٛہہ۔ تِمو منٛز کٕم چیٖز چھِ أمِس رُکاوٹ بنان؟ رُکاوٹ چھِ أمِس بنان پننُے پان۔ مطلب، بیٛاکھ کرِ نہٕ أمِس کِہیٖنۍ۔ مطلب، بہٕ وَنہٕ، مےٚ کٔژَن کَڑِ ییٚتٮ۪ن، پَرِ مےٚ کانٛہہ، مطلب، وَنان چھُ مےٚ یہِ پَنٕنۍ دٔلیٖل۔ مےٚ منٛز گژھِ تیوٗت فہم آسُن، بہٕ گژھٕ اَتھ چھٲنۍ کَڑُن۔ یہِ چھا مےٚ اَصٕل کَتھ وَنان کہِ یہِ چھُ مےٚ غلط کَتھ وَنان؟ کَتھ کَرٕ بہٕ، غفلتَس منٛز کٕم کٕم چیٖز چھِ یِم زَن أمِس اَتھ وَتہِ نِش دوٗرٮ۪ر چھِ یَژھان کَرُن؟ دوٗرٮ۪ر چھُ، وٕچھ سا، أمِس ییٚمہِ ساتہٕ یہِ عقلہِ سۭتۍ چھُنہ سونٛچان، یہِ چھُ عقلہِ سۭتۍ دَپان، ہے، فلٲنۍ چھُ یِتھ کٔنۍ وَنان، فِستٲنۍ چھُ یِتھ کٔنۍ وَنان، فِستٲنۍ چھُ یِتھ کٔنۍ وَنان۔ ییٚمہِ ساتہٕ یہِ پَنٕنۍ غفلت یہِ ژھٕنہِ ترٛٲیِتھ، یہِ گژھِ رہبرَس نِش، یہِ ترٛایہِ رہبرَس نِش سَر۔ رہبر یہِ أمِس وَنہِ، أمِس چھُ تی کَرُن۔ غفلت ژھیٚنہِ اَتٮ۪ن، تیٚلہِ ژھیٚنہِ اَتٮ۪ن غفلت، ییٚلہِ یہِ چور بَنہِ۔ کیٛاہ گژھِ بَنُن؟ یہِ بیٚہہِ دربارَس منٛز، یہِ گژھِ چور بَنُن، یہِ گژھِ نہٕ کَتھ ہٮ۪کُن کٔرِتھ۔ یہِ چھُ بوزان، یَپٲرۍ چھُ دربار لٔگِتھ سارنٕے ہٕنٛز کَتھٕ بوزان، مگر یہِ گژھِ نہٕ ہٮ۪کُن کَتھ کٔرِتھ کینٛہہ۔ أمِس چھَنہٕ کَتھ کَرنی کینٛہہ۔ کیٛازِ؟ أمِس چھُ صرف بوزُن، رہبر کیٛاہ چھُ مےٚ وَنان۔ رہبر اگر أمِس کینٛہہ چھُ دِوان، سُہ چھُ أمِس پننہِ جایہِ سِر، یہِ چھُنہٕ أمِس باوُن کینٛہہ، یہِ ما کَڑِ نٮ۪بر۔ مگر ییٚمِس رہبر اَمہِ پَتہٕ تہِ کَتھِ پَتہٕ وَنہِ أمِس، وَنان، ہے، دُنیاہَس منٛز کِتھ کٔنۍ چھُے ژےٚ وۄتھُن، ژےٚ کِتھ کٔنۍ چھُے بِہُن، زیُٹھ کیٛاہ گوٚو، کوٗنٛس کیٛاہ گوٚو، مول موج کیٛاہ گوٚو، بیٚنہِ بوے کیٛاہ گوٚو، رِشتہٕ دار کیٛاہ گٔے، اَوٕ ٲسۍ ناو کیٛاہ گوٚو۔ مطلب، یہِ گژھِ یِمو حٮ۪سو نِش گژھِ یہِ پیوٚن۔ مطلب، أمِس گژھِ باسُن پننہِ کھۄتہٕ جان بیٛاکھ۔ پننہِ کھۄتہٕ گژھن أمِس رٕتۍ باسٕنۍ سٲری۔ بِلکُل۔ تیٚلہِ ژھیٚنہِ أمِس نِش غفلت۔ نتہٕ اگر أمۍ یہِ بیٚیہِ تہِ لوگ وَنُن پانسٕے، ہے نہ، بٕے چھُس کُس تام۔ یَتھ زَن سوزِ صٲبَن دوٚپُن، ہا پانہٕ بہٕ کُس گوس، پانَے اوس بہٕ۔ ووٚن نہ؟ مگر تیٚلہِ ووٚنُن، ییٚلہِ تہٕ حقیٖقت تٔمِس یہِ گوٚو۔ ہا پانہٕ بہٕ کُس گوس، پانَے اوس بہٕ بہانَے۔ مگر یہِ گژھِ، یُتُے چھُ أمۍ سُنٛد کوٗشِش، یہِ گژھِ رہبرس ہٮ۪کُن پرٛزنٲیِتھ۔ یُتھ گژھِ طٲلب آسُن۔ بِلکُل۔ کیٛازِ؟ یہِ گژھِ وٕچھُن، نہ، یہِ چھا مےٚ کرُن، یِہوٚے پیٖر چھا مےٚ کرُن، نہ چھا مےٚ کرُن، أمِس نِش چھا مےٚ کتھ بوزٕنۍ، نہ چھا مےٚ بوزٕنۍ۔ یہِ گژھِ أمِس، تیٚلہِ گژھِ یہِ یُتھ طٲلب آسُن، یہِ گژھِ أمِس طاقت آسُن، یہِ گژھِ پیٖرس ہٮ۪کُن تُلِتھ۔ گۄڈٕ چھُس پیٖرسٕے وزن کرُن۔ تیوٗت گژھِ أمِس منٛز صلٲحیت آسٕنۍ۔ ادٕ کٔرِن پتہٕ أمِس رہبر، پتہٕ یہِ ونٮ۪س، پتہٕ گژھِ نہٕ یہِ اُف کرُن۔ بِلکُل۔ نہ، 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 پتہٕ چھُنہٕ أمِس پانہٕ ژھانٛڈُن کِنہٕ پیٖر ژھانٛڈِ أمِس؟ ییٚمِس عشق گژھِ، تٔمِس چھِ پیٖر اورَے۔ ییٚمِس عشق گژھِ، عشقس چھُ یُتھ طاقت، پتہٕ چھِ أمِس آسان أنٛدرٕ یِہوٚے سۄسراے، یہِ چھُ دَپان، ہے، مےٚ گوٚژھ اِنسان سَمکھُن۔ اِنسان سَمکھُن تہٕ وقت چھُ واتان، أمِس چھُ اورَے یِوان۔ نہ کہِ أمِس چھُ پٮ۪وان یورٕ گژھُن، مگر یہِ گژھِ تَمہِ ساتہٕ خبردار آسُن۔ ییٚمہِ ساتہٕ أمِس اورَے رہبر یِیہِ، یہِ گژھِ تَمہِ ساتہٕ آسُن بیدار۔ أمِس گژھِ ہوش حواس آسٕنۍ برابر، یُتھ یہِ پرٛزنٲیِتھ ہیٚکہِ، اہن سا، مےٚ آو وٕنکیٚنَس پیٖر۔ بِلکُل۔ چھا؟ بے شک۔ پنُن گُدرُن یہِ سِر بنُن گژھِ نہٕ ہرگز غٲرس ونُن، یا گوٚژھ تتھ کانٛہہ چارٕ بنُن، نتہٕ دردٕچ رفاقتا۔ بٲلۍ ونتے مارٕ مٔتِس، کرتہٕ مےٚ سۭتۍ اصالتھا۔ تہٕ ناظرین محترم، یہِ وٕچھِو تۄہہِ یِمو کیٛاہ کیٛاہ کٕم کٕم کتھٕ فرمایہِ، کٕم کٕم چیٖز فرمایہِ، کینٛہہ نصیحت تہِ فرموو یِمو۔ تہٕ امہِ نِش علاوٕ تہِ یژھو یِمن نِش زانُن کہِ تُہۍ ؤنۍتو حضرت، یُس تہِ کانٛہہ اتھ وتہِ منٛز چھُ پکان، تۄہہِ کٔروٕ اتٮ۪ن پیٖرٕ سٕنٛز کتھ۔ کیٛاہ انسان کِتھ کٔنۍ کرِ یہِ پنُن پیٖر تلاش کہِ أمِس منٛز کٕم صفات گژھن آسٕنۍ اگر یہِ پنُن أمِس پیٖر تسلیٖم کرِ ہو؟ چوٗنٛکہِ أسۍ چھِ وٕچھان کہِ آز چھِ واریاہ یِم زن یتھ منٛز چھِ واریاہ ژوٗر تہِ سپدیمٕتۍ، ژوٗر یتھ منٛز سیٚدیمٕتۍ چھِ، تہٕ أمِس یہِ کِتھ کٔنۍ ژھانٛڈِ کہِ وۄنۍ چھُ کانٛہہ عام انسان، مےٚ ہیوٗ چھُ کانٛہہ، سُہ ژھانٛڈِ کُنہِ جایہِ پیٖر، تٔمِس منٛز کٕم احکامات گژھن آسٕنۍ کہِ یہِ دَپہِ نہ بہٕ کرن یہِ پنُن پیٖر تسلیٖم؟ بہٕ وَنَے ژےٚ، خۄداوند کریٖمن چھِ دِژمٕژ اِنسانَس عقل۔ أمِس چھُ گۄڈٕنیتھٕے کوٗشِش کَرٕنۍ پننہِ جایہِ، أمِس چھُ یہِ سونٛچُن، مطلب، پوٚز کیٛاہ چھُ تہٕ اَپُز کیٛاہ چھُ۔ اگر ہسا بہٕ ییٚمِس سۭتۍ کَتھ چھُس کَران، کٲنٛسہِ تہِ نفرَس سۭتۍ، مطلب، یِم چھا کُنہِ جایہِ رہبر چھُ، پیٖر چھُ، یہِ کِتھ کٔنۍ ہٮ۪کون أسۍ پرٛزنٲیِتھ؟ اَتھ کۄس وَتھا چھِ پرٛزناونَس؟ چھےٚ سا؟ مگر أمِس منٛز ییٚلہِ یہِ عشق آسہِ، عشق آسہِ، عشقَس چھُ زور واریاہ، یہِ چھُ أمِس یکدم، مطلب، یہِ چھُ تیٚلی کران أکِس سۭتۍ تہِ کَتھ، بیٚیِس سۭتۍ تہِ کَتھ، بیٚیِس سۭتۍ تہِ کَتھ، بیٚیِس سۭتۍ تہِ کَتھ۔ ٲخرَس پٮ۪ٹھ چھُ أمِس واتان، ییٚلہِ گژھِ آسُن صبرَس منٛز یوٗت طٲلب، تہٕ خۄداوند کریٖم سُنٛد چھُ یوٗت بجر تہٕ تھزر، أمِس واتہِ گرے رہبر۔ کیٛاہ واتٮ۪س؟ گرے واتہِ أمِس رہبر، أمِس چھُنہٕ ژھانٛڈنُک ضروٗرت۔ مگر وۄنۍ چھُ اَتھ منٛز یُس تۄہہِ ووٚنوُ، دوٚپُے ہے، یَتھ منٛز چھِ کینٛہہ یِتھ کٔنۍ، مان ژٕ، غلط کران یا کینٛہہ کران۔ یہِ چھُ آمُت پتہٕ وتہٕ پٮ۪ٹھ، مطلب، اصل تہٕ فرق۔ یِتھ کٔنۍ ترِ اَسہِ فِکرِ، یہِ تہِ گژھِ اَسہِ فِکرِ ترُن۔ یہِ تہِ گژھِ اَسہِ ترُن فِکرِ۔ مطلب، اگر اِنسان ییٚلہِ یہِ تَمہِ دِلہٕ کُنہِ ساتہٕ بیٚہہِ، پَتہٕ دِیہِ نٮ۪مازِ سجدٕ، پَتہٕ کَرِ یہِ خۄداوند کریٖمَس کُن، حالانکہ یہِ أسۍ خۄدایَس منٛگان چھِ، تہِ چھُ سُہ دِوان۔ کُل کاینات چھِ منٛگان خۄدایَسٕے، کِنہٕ بیٚیہِ کٲنٛسہِ چھِ منٛگان؟ سُہ چھا کٲنٛسہِ أکِس ترٛاوان؟ کانٛہہ چھا محتاج؟ سُہ چھا کانٛہہ یُس نہٕ شامَن بَتہٕ چھُ کھٮ۪وان؟ سُہ چھا کانٛہہ ییٚمِس نہٕ مکان چھُ؟ سُہ چھا کانٛہہ ییٚمِس نہٕ پننیو، مثلاً، تلاش چھُ کران، صُبحس چھُ نیران، دَپان چھُ، "خۄدایا، بہٕ کرٕ فلٲنۍ کٲم"، تہٕ سُہ چھُ تی کران، چھُنہ کران؟ مگر ناو کٔمۍ سُنٛد چھُ ہٮ۪وان یہِ؟ ناو چھُ ہٮ۪وان یہِ خۄداے سُنٛد۔ کران چھُ یہِ، کرُن تہِ چھُس پانے۔ یِتھَے کٔنۍ چھُ أمِس، مطلب، اگر أمِس یہِ تلاش گژھِ، یہِ اَمہِ قٕسمُک دَپہِ ہے، بہٕ وٕچھِ ہا، بِلکُل۔ مےٚ ہسا گوٚژھ کُنہِ جایہِ رہبر، بِلکُل۔ تہٕ بہٕ ہسا یہِ چھُ أمِس پانَس منٛز تلاش کرُن۔ پتہٕ واتہِ أمِس پانَس نِشی۔ مطلب، وۄنۍ یِم زَن ہُم چھِ، مطلب، یِم فنٛد ونٛد چھِ چلاوان، کینٛہہ چھِ چلاوان، یہِ تہِ ترِ أمِس فِکرِ۔ بِلکُل۔ یہِ تہِ گژھِ أمِس، یہِ چھُنہ باقٕسمت چھُنہ سُے، بِلکُل۔ ییٚمِس یہِ سمجھ یی۔ مطلب، کانٛہہ تہِ، ییٚتہِ چھِ أسۍ وٕچھان، نٮ۪ماز پران۔ بِلکُل۔ پتہٕ چھُ کانٛہہ نٮ۪مٲزۍ یِمن منٛز غلط تہِ کران۔ چھُنہ کران؟ بِلکُل۔ پتہٕ چھِ دپان، تمہِ پتہٕ لوٚگ سُہ کھوٚت سارنٕے خطا۔ سٲری نٮ۪ماز پَرن وٲلۍ ما چھِ غلط؟ بَلان کٲنٛسہِ کوٚر غلط، اَکھ پٔر نٮ۪ماز، بیٚیہِ کوٚرُن تہِ غلط، یہِ وٕچھان تہِ چھُ آسان۔ یِتھَے کٔنۍ چھِ یَتھ صوٗفیتَس منٛز تہِ، کانٛہہ چھُ، مان یَتھ منٛز رُت یَژھان، کٲنٛسہِ گوٚو غلط، مگر وٕچھان چھِ سٲری۔ مگر کُلَس پٮ۪ٹھ چھُ طاقت عشقَس، أمِس گژھِ آسُن پانَس منٛزٕے تیُتھ، یہِ نہ یہِ قوت تہٕ برداشت، یہِ گژھِ کوٗشِش کَرُن، نہ مےٚ گوٚژھ رہبر یُن اورَے۔ تہٕ أمِس نِش واتہِ ضروٗری، تَتھ چھُس نہٕ شک۔ یہِ مطلب أمِس چھُ پننہِ جایہِ یہِ پَرِ نٮ۪مازِ سجدہ دیُتُن اَصٕل پٲٹھۍ۔ أمِس چھُ مطلب بیٚیہِ تہِ خۄدایسٕے منٛگُن۔ أمِس چھُ پننِس پانَس أنٛدرٕ ژھٲر دِنۍ، ہے خۄداوند کریٖمہ، بہٕ چھُس نہٕ اَتھ قٲبِل، تیٚلہِ چھُس نہٕ بہٕ اَتھ قٲبِل کینٛہہ۔ مطلب ییٚمہِ ساتہٕ یہِ یُتُے وَنہِ، اگر یہِ پننِس مٲلِس کُنہِ ساتہٕ وَنہِ، دَپٮ۪س، ہے بَچہٕ، ہے ڈیڈی، بہٕ چھُس نہٕ اَتھ قٲبِل کینٛہہ، بہٕ کَرٕ ہا یِتھ کٔنۍ کٲم، ژٕ کیٛازِ چھُکھ نہٕ مےٚ ساتھ دِوان؟ مثال، یہِ وَنہِ پننِس مٲلِس یا پننِس ماجہِ وَنہِ یہِ کانٛہہ کَتھ، چھُنہ وَنان؟ ژٕ کیُتھ موم چھُ گژھان تَمہِ ساتہٕ؟ ہے گوٚبرٕ، کینٛہہ چھُنہٕ پَرواے، ییٚلہِ ژےٚ دِل چھُے وَنان یی، ژٕ کَر یی۔ یِتھَے کٔنۍ چھُ ییٚمہِ ساتہٕ یہِ خۄداوند کریٖمَس کُن گژھِ، سُہ کوٗتاہ خۄش گژھِ، یہِ اورَے وَنان چھُ، دَپان چھُ، ہے، تُہۍ کٔڑِو اَکھ قدم، بہٕ چھُس 10 قدم کَڑان۔ مگر یہِ گژھِ أمِس پرٛوٗف تہِ گژھُن، یہِ گژھِ نا کَرُن تہِ پانہٕ یہِ۔ یِتھ کٔنۍ وَنو، أسۍ بوزِ کَتھٕ ژور ییٚتٮ۪ن، بوزِ بیٚیِس جایہِ بوزِ کَتھٕ 10، پَتہٕ تھایہِ یِمَے یاد، پَتہٕ لاگو یِمَے وَننہِ۔ یہِ چھُنہ سیوٚدُے اَپُز وَنان أسۍ؟ کِنہٕ یہِ چھُ پوٚز وَنان أسۍ؟ اَتھ کیٛاہ یی یورٕ؟ اَپزِس یی یورٕ اَپزُے۔ رٕژَر کَرو أسۍ، رٕژَر یی یورٕ۔ رُت منٛگو أسۍ خۄدایَس، رُتُے یی یورٕ اَسہِ۔ غلط منٛگو أسۍ خۄدایَس، سُہ کَرِ نہٕ غلط کینٛہہ۔ سُہ چھُنہٕ غلط کَران کینٛہہ، سُہ چھُ تھاوان أتھی رُکٲیِتھ۔ یہِ چھُ دَپان بیٚیہِ تہِ یہِ بنٛدٕ میون کَر گژھِ تیار، یہِ کَر یی رٕژرَس پٮ۪ٹھ۔ کِنہٕ نہٕ؟ یِتھ کٔنۍ موج اَکھ چھِ کَران بَچَس، أمِس چھُ یِتھَے کینٛہہ گژھان غلط، پَتہٕ چھَس یہِ ژھٕنان پٮ۪ٹھٕ دَب۔ مگر أتھی چھَس بیٚیہِ واپَس اَنان، وَلہٕ گوٚبرٕ کھےٚ، چاے چےٚ، بَتہٕ کھےٚ، ہُہ کَر، یہِ کَر۔ مےٚ دِژ گۄڈٕنٮ۪تھ ماجہِ ہٕنٛزٕے مِثال۔ یِتھَے کٔنۍ چھُ رہبر۔ یِتھَے پٲٹھۍ چھُ رہبر، مگر أمِس گژھِ آسُن پَنُن، تیُتھ گژھِ أمِس آسُن صلٲحیت پنٛنِس پانَس منٛز گۄڈٕنٮ۪تھٕے۔ أمِس گژھن أمِس طٲلبَس ہٲبَتھ ژَلٕنۍ، ڈَر ژَلٕنۍ، خوف ژَلٕنۍ۔ أمِس گژھِ نہٕ کانٛہہ خوف روزُن، کیٛازِ خۄداوند کریٖم سُنٛد آسُن چھُ أمِس منٛز۔ أمِس کُس خوف چھُ؟ یُس خۄدایَس نِش کیٛاہ کھوژُن چھُ؟ یُس أسۍ چھِ خۄداوند کریٖم سٕنٛدۍ اولاد۔ چھا أسۍ؟ أسۍ کٔرۍ تٔمی پٲدٕ۔ أسۍ کَتھ کھوژو؟ مطلب، وۄنۍ دَپو، ہے، اَمہِ سۭتۍ، أڑۍ چھِ دَپان، اَمہِ سۭتۍ گژھِ یہِ، پَتہٕ گژھِ یہِ، پَتہٕ گژھِ یہِ۔ یِم زَن یہِ چھِ وَنان، تِم چھِ دھوکہٕ دِوان۔ گژھان چھُنہٕ اَمہِ سۭتۍ، نہ، یہِ چھُ رٕژِ وَتہِ پٮ۪ٹھ یِوان۔ یۄس صراط المستقیٖمٕچ وَتھ، یۄس أسۍ دۄہ دِش چھِ پَران آسان، یہِ گژھِ اِنسان یُن سیٚزِ وَتہِ پٮ۪ٹھ۔ یہِ گژھِ یُن وٕچھنَس تہٕ بوزنَس کُن۔ أمِس منٛز بَنے خۄداے سٕنٛدۍ صِفت تیٚلی۔ بِلکُل حظ۔ تہٕ اکھ ٲخری سوال، یُس زَن چھُ کہِ آز چھِ مُختٔلِف، اگر أسۍ وٕچھو، چھِ مُختٔلِف خرافات چھِ سٲنِس یَتھ سماجَس منٛز موٗجوٗد۔ اگر وٕچھو، سٲنۍ نوجوان چھِ مُختٔلِف خرافاتَن ہٕنٛدۍ شِکار سَپدٕمٕتۍ۔ یِمو منٛز چھُ، اگر أسۍ وٕچھو کہِ ڈرٛگٕس چھُ، یعنی مُختٔلِف یِم نَشہٕ چھِ، تِم چھِ سٲنۍ نوجوان استعمال کران۔ تہٕ تِمن خٲطرٕ کیٛاہ پیغام چھُ، خاص طور پر یُس تہِ صوٗفیتُک یُس یہِ غلط استعمال چھُ کران، تِمن خٲطرٕ کیٛاہ چھُ تُہُنٛد پیغام؟ تِمن خٲطرٕ چھُ میون اکھ پیغام، وَنہٕ بہٕ، یی چھُنہ یَتھ اَصلی چھِ دٔلیٖل یِہوٚے۔ اگر شیخ العالمن چھِ کلام کۭتیاہ تھٲمٕتۍ ؤنِتھ، یا مطلب أسۍ گژھو اَتھ کُن، دَپان، ہے، بَہہِ وُہٕرۍ کیٛاہ کَرِ حکیٖم؟ یہِ چھُ اَسہِ پنٛنٮ۪ن مالٮ۪ن ماجٮ۪ن نِش تہِ بوٗزمُت، بُزرگن نِش تہِ بوٗزمُت۔ 12 وُہرِس کیٛاہ کَرِ حکیٖم؟ حکیٖمَس تہِ چھِ اَتٮ۪ن چھُٹی، مگر 12 وُہٕرۍ گژھِ نہ یہِ پایَس پیوٚن۔ کٔژِ وُہٕرۍ؟ 12 وُہٕری گوٚژھ بَچہٕ پیوٚن پایَس، 12 وُہٕری گوٚژھ یہِ سونٛچُن، ہے، غلط کیٛاہ چھُ، اَصٕل کیٛاہ چھُ۔ یہِ گژھِ ہا نہٕ تیٚلہِ یِمَن غلط نتیٖجَن کُن، نہ یہِ گژھِ ہا نہٕ یِمَن بُرٕ چیٖزَن کُن، گژھِ ہا نہٕ یہِ تیٚلہِ کینٛہہ۔ کیٛازِ؟ بہٕ وَنَے ژےٚ اَکھ چیٖز، اِنسانَس چھُ، اگر ییٚلہِ یہِ دھیان دِیہِ ہا، یِمَن نوجوانَن خاص کر چھُس بہٕ وَنان، یِمَن لۄکٹٮ۪ن نوجوانَن، ییٚلہِ یِم دھیان دِن اَتھ منٛز، کہِ ہے، خۄداوند کریٖم ہسا چھُ ذراتس منٛز، سُہ چھُ مےٚ منٛز تہِ، سُہ چھُ ژےٚ منٛز تہِ، سُہ چھُ یِمن منٛز تہِ۔ أسۍ کِتھ کٔنۍ دِمو یتھ پننِس کٲسس کُن، کِتھ کٔنۍ نِمو أسۍ موٚکُر چیٖز؟ أسۍ کِتھ کٔنۍ نِمو، مثلاً ڈرٛگٕچ کتھ کرو أسۍ، یا أسۍ کِتھ کٔنۍ نِمو اتھ کُن تیُتھ چیٖز یُس زن اسہِ صحتہٕ خٲطرٕ خراب چھُ؟ یا ونو اکھ صحتہٕ خٲطرٕ خراب، دوٚیِم اسہِ منٛز بسان کُس چھُ؟ أسۍ کِتھ کٔنۍ چھِ پکان، أسۍ کِتھ کٔنۍ چھِ تھوٚد وۄتھان، أسۍ چھا یہِ پانے وۄتھان؟ یتھ نرِ چھُ واش کڑُن، یہِ چھِ أسۍ پانے کڑان۔ نہ دپ یتھ منٛز چھُ کُس تام طاقت، سُہ چھُ خۄداے سُنٛد آسُن۔ چھا؟ تہٕ یِمن پزِ اتھ منٛز سونٛچُن، اتھ منٛز چھُ واریاہ ہراس یِمن کرُن۔ یِمنٕے اوس زیادٕ بہتر یہِ رہبر ژھانڈُن، یہِ وتھ ژھانڈٕنۍ۔ یِم گژھن یِمو چیٖزو منٛز گژھن یِم بٔری۔ یِمو چیٖزو نِش بچہِ ہن یِم۔ کیٛازِ أکِس جایہِ چھُ وَنان، یہِ خبر یہِ کٔمۍ چھُ ووٚنمُت، سُہ شرابہٕ دیُتنم شِتابہٕ کوتاہ کَلَے وٲلۍ، مگر موٚدُر مَس کیٛاہ چھُ تَمہِ نِش چیوٚو مےٚ یِژھ کٲلۍ۔ تَنَے عاشق أمی چٲنۍ عشقنٕے گٲلۍ، موٚدُر مَس کیٛاہ چھُ تَمہِ نِش چیوٚو مےٚ یِژھ کٲلۍ۔ مطلب، عام لُکھ چھِ وَنان، دَپان چھِ، ہے، شراب، یہِ کُس شراب چھُ؟ یہِ چھُ پان خراب کَرُن۔ یُس زَن شرابن طہوٗرا چھُ۔ ذِکِر چھِ اَمِچ، یِم چھِ تھپھ دِوان یَتھ۔ یہِ ما چھُ؟ یہِ چھُنہٕ کُنی۔ ڈرٛگٕز، کانٛہہ چیٖز، کانٛہہ تہِ، تیٚلہِ تہِ کر کران؟ اَکھ کران گَرَس نۄقصان، بیٚیہِ کران پنٛنِس مٲلِس ماجہِ نۄقصان، بیٚیہِ کران پنٛنِس رِشتہٕ دارَن نۄقصان، بیٚیہِ کران پنٛنِس پانَس نۄقصان۔ خاص کر دوٚپُن، اگر نہٕ ژٕ کٲنٛسہِ ہُنٛد بَنَکھ، تہٕ پَنُن بَن۔ یہِ چھَنہ کَتھ؟ ییٚمہِ ساتہٕ اگر یہِ اَتھ منٛز یِمَے کَتھٕ، یہِ خیال تھایہِ، سونٛچہِ، دھیان دی، تہٕ بہٕ کٔمۍ خۄداوندِ کریٖمَن بنوونَس کَتھ؟ یہِ اوس تٔمۍ سُنٛد طاقت، بنوونَس کَتھ؟ ییٚلہِ تَتھ بُنیادَس پٮ۪ٹھ گژھِ، بہٕ کَتھ چھُس بنیومُت؟ اگر وۄنۍ بہٕ، مےٚ کِتھ کٔنۍ چھُ وٕنکیٚن، ییٚلہِ یہِ پنٛنٮ۪ن أچھَن کُن دی نظر، پنٛنٮ۪ن یِمَن کَنَن کُن دی نظر، نستہِ کُن دی نظر، یَتھ کُن دی، تمام چیٖزَن کُن دی نظر، بنٲو کیٛاہ قۄدرَتَن یہِ قۄدرَت؟ بنووُس کیٛاہ بہٕ تٔمۍ اِنسان؟ مےٚ پَزن نہٕ یِم غلط کامہِ کَرنہِ۔ بِلکُل۔ مےٚ پَزِ یَتھ، مطلب، پنٛنِس یَتھ قومَس کُنہِ نَتہٕ کُنہِ طریٖقہٕ واتُن، یِمَن رٕتۍ اخلاق دِنۍ۔ بِلکُل۔ کِنہٕ اگر اَکھ بَچہٕ خرٲبی چھُ کَران، 10 بَچہٕ یہِ پیٚیہِ ہیٚچھَن نٔوۍ۔ بِلکُل۔ اگر اَکھ ترٛایہِ، وٕچھ تٔمۍ کۭتیٛاہ بَچٲے۔ بے شک۔ یِم أمِس سۭتۍ 10 پَتہٕ پَتہٕ آسن، تِم تہِ ترٛایَن یہِ۔ اگر نہٕ تِم سۭتی ترٛایَن، وارٕ وارٕ، وارٕ وارٕ واتہِ وقت تہٕ یِم چھِ وارٕ وارٕ، وارٕ وارٕ ترٛاوان۔ ییٚلہِ یِم پَتہٕ رٕتِس کُن چھِ وٕچھان، بِلکُل۔ رٕتِس اِنسانَس کُن ییٚمہِ ساتہٕ یِم وٕچھان، یَکدَم چھُ اَکھ اَکھ، اَکھ اَکھ ژھٕنان یہِ ترٛٲوتھٕے یہِ کٲمٕے، غلط کٲمٕے۔ اس لیے کوتاہ بہتر چھُ اَتٮ۪ن پان بَچاوُن۔ یِمَن بُرٕ کامٮ۪ن سۭتۍ چھُنہٕ اِنسانَس تھاوُن۔ اَتٮ۪ن چھُ أمِس، مطلب، نٮ۪ماز پَرٕنۍ، روزٕ دَرنہِ، پوٚز وَنُن، حقس پٮ۪ٹھ واتُن۔ اصلی حق کیٛاہ چھُ اَسہِ؟ قرآن چھُ زانُن، قرآن چھُ پرُن، زانُن۔ یہِ چھِ میٲنۍ نصیحت، بیٚیہِ کیٛاہ وَنو أتۍ؟ کُلس پٮ۪ٹھ چھِ کَتھ، محفلِ سماع، وٕچھُن تہٕ بوزُن۔ خۄداے چھُ وٕچھان تہٕ بوزان، سمیع البصیر۔ أسۍ تہِ گژھو ہٮ۪کٕنۍ وٕچھِنۍ۔ تہٕ ناظرین محترم، یہِ وٕچھ تۄہہِ سانٮ۪ن یِمو مہمانو کیٛاہ ووٚن کہِ محفلِ سماع چھُ وٕچھُن تہٕ بوزُن۔ یعنی خۄداے چھُ سمیع البصیر، سُہ چھُ وٕچھان تہٕ بوزان ہر جایہِ۔ تہٕ ناظرین محترم، کٕم احکامات، کٕم ادب یِم زن محفلِ سماعس منٛز اَسہِ اختیار کرٕنۍ چھِ، کیٛاہ جواب روٗد یِہُنٛد؟ تہٕ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ جواب پسنٛد آمُت۔ تہٕ اگر اَمہِ مزید چھُ کینٛہہ تُہُنٛد سوال چھُ کینٛہہ، سُہ ؤنۍزیو کومنٹن منٛز ضروٗر۔ تہٕ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ ؤنۍ یِمو کینٛہہ نصیحت تہِ کہِ وٕنکیُک چھُ نوجوان چھُ مُختٔلِف خرافاتن ہُنٛد شِکار سپُدمُت۔ تہٕ کیٛاہ جواب چھُ تٔمِس تام یا کٕم احکامات چھِ تٔمِس تام یِم تٔمِس منٛز تُلٕنۍ چھِ، تہٕ کٕم چیٖز چھِ تٔمِس پانَس منٛز سُدھار کرنٕچ ضروٗرت، اَسہِ کٕم چیٖز چھِ پانَس منٛز سُدھار کرنٕچ ضروٗرت۔ تہٕ ناظرین محترم، أتھۍ سۭتۍ حسنس شہرت مستانہٕ بنن کۭتیاہ، ییٚلہِ آسہِ حسنس شہرت مستانہٕ بنن کۭتیاہ، ییٚلہِ آسہِ رہبرِ کٲمِل دیوانہٕ بنن کۭتیاہ۔ مومنو ژٕے ہوش کر، انتو تورٕچ خبر۔ مومنو ژٕے ہوش کر، انتو تورٕچ خبر، شمس چھُ پانس اندر ملتانہٕ بنن کۭتیاہ۔ ییٚلہِ آسہِ رہبرِ کٲمِل مستانہٕ بنن کۭتیاہ۔ تہٕ ناظرین محترم، مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ کٔرِو زیادٕ سے زیادٕ لایک، شیئر، کومنٹ، تاکہِ یِنہٕ وٲلۍ ویڈیو واتن تہِ تۄہہِ تام گۄڈٕ۔ تہٕ مزید جانکٲری خٲطرٕ روٗزِو یتھ سٲنِس پلیٹ فارمس سۭتۍ جُڑِتھ۔ تہٕ ییٚمِچ کوٗشِش چھِ یوٚتام کہِ تۄہہِ تام ہر جایہِ ییٚتٮ۪ن زن تہِ سٲنۍ بُزرگن ہٕنٛز کیٛاہ نصیحت چھِ روٗزمٕژ، کیٛاہ پیغام چھُ روٗدمُت، سُے پیغام تۄہہِ تام واتناونس منٛز أسۍ بھرپوٗر کوٗشِش کران چھِ۔ تہٕ ناظرین محترم، مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ تہٕ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ دِیِو میٲنِس کیمرا مینس اجازت۔ روٗزِو وٕچھان وائس آف صوفیزم۔ السلام علیکم۔